نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وأن محمدا عبده ورسوله، صلى الله عليه وآله وأصحابه وسلم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى: اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. وقال النبي صلى الله عليه وسلم: خير الناس قرني، ثم الذين يلونهم، ثم الذين يلونهم. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، درود و سلام بر ذات جلیل حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چوپان محلہ گنیون چہِ یتھ بستی چھُ مبارک کہ آز چھُ اللہ تعالیٰ سٕنٛدِس أکِس عظیم حکمہٕ کِس تعمیلس اندر ییٚتنَس یہِ اکھ آغاز سپدان۔ یُس یہِ حکم چھُ، یہِ چھُ اقامت جمعُک حکم، یُس زن اللہ تعالیٰ ہن قرآن کریمس اندر سورۃ الجمعہ اندر بیان کوٚر کہ یا ایھا الذین آمنوا اذا نودی للصلاة من یوم الجمعة فاسعوا الی ذکر اللہ۔ یِمن آیاتن اندر چھُ اَسہِ اللہ تعالیٰ جمعہ کہِ اَمہِ عظیم عبادت کہِ اہتمامُک حکم دِوان۔ جمعہ چھُ ہفتہٕ کٮ۪ن دۄہن ہُنٛد سردار۔ جمعہ چھُ سُہ دۄہ ییٚمہِ دۄہ آدم علیہ الصلوۃ والسلام ہٕنٛز تخلیق سپدے۔ جمعہس چھِ واریاہ فضیلت۔ اکھ حدیث مبارک چھُ، تتھ اندر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، خیر یوم طلعت علیہ الشمس یوم الجمعہ۔ فرمووُکھ، یتھ دۄہس پٮ۪ٹھ آفتاب نمودار گوٚو، آفتاب کھوٚت، تِمو دۄہو اندرٕ چھُ ساروی کھۄتہٕ بہتریٖن دۄہ جمعہُک دۄہ۔ خلاصہ کلام چھُ یہِ کہِ یہِ چھُ ہفتہٕ کٮ۪ن دۄہن ہُنٛد سردار۔ اتھ جمعہس تایین چھِ اسہِ پٮ۪ٹھ واریاہ ذمہٕ دٲری تہِ عائد گژھان۔ تۄہہِ آسن مختلف بیانات تتھ پٮ۪ٹھ بوٗزمٕتۍ، ییٚتہِ یپور تہِ بوٗزِو انشاءاللہ۔ رۄبس کُن کرو دعا، سُہ دِیِن اسہِ رُت بوزنُک توفیق، پتہٕ رُت عملاونُک توفیق۔ جمعہ کِس بارس منٛز چھِ اسہِ پٮ۪ٹھ واریاہ ذمہ داری۔ تِمن اندر چھِ ساروی کھۄتہٕ بٔڑ ذمہ داری گۄڈٕ جمعہ قائم کرُن۔ ساروی کھۄتہٕ اہم تہٕ اولین ذمہ داری چھِ یِہے۔ اوے چھِ أسۍ وٕچھان کہِ یتھ بستی اندر دیُت اللہ تعالیٰ ہن مسلمانن، توحید السنت کٮ۪ن شوقیٖنن تہٕ شیدائین آز یہِ توفیق۔ أسۍ کرو یِمن اتھ پٮ۪ٹھ مبارک، بیٚیہِ کرو دعا کہِ اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے ہٕنٛز یہِ کوٗشش قبوٗل۔ بیٚیہِ یہِ کینٛژھا اتھ اندر اجر و ثواب چھُ، اللہ تعالیٰ کٔرِن اسہِ سارنٕے تتھ اُمیدوار۔ یہِ چھِ بُنیٲدی کٕنہٕ کٔنۍ، یۄس زن آز یتھ مسجد شریفس اندر جمعہ کِس پروگرام کِس سلسلس اندر چھےٚ یِوان ییٚتنس تھاونہٕ۔ یہِ چھِ أسۍ زانان رۄب سٕنٛدِ فضلہٕ سۭتۍ برونٛٹھ کُنتھ یِن واریاہ مسلمان، یِم یتھ مسجد شریفس اندر جمع گژھن۔ قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم بوزنہٕ خٲطرٕ۔ واریاہ خطبا تہٕ واعظین تہِ یِن اسہِ سمجھاونہٕ خٲطرٕ۔ مگر اُمید چھےٚ کہِ یُس تِہُنٛد سُہ تتھ اجر و ثوابس اُمیدوٲری خٲطرٕ جمع گژھنُک سُہ پروگرام آسہِ آسان، اللہ تعالیٰ کرِ اسہِ تتھ اجرس ثوابس تہِ اُمیدوار۔ تِکیازِ أسۍ چھِ وٕنکیٚنس کٕن دِنہٕ وٲلۍ۔ أسۍ چھِ وٕنکیٚنس بُنیاد فراہم کرن وٲلۍ اتھ سلسلس منٛز رۄبِ کائنات سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ توے کِنۍ کرو ییٚتنس مبارک تِمن سارنٕے مسلمانن، یِمو توحید و سنت چہِ آبیٲری خٲطرٕ یہِ مسجد شریف ییٚتنس تعمیٖر کوٚر۔ مرد کیو خواتین، لۄکٕٹۍ کیو بٔڑۍ، ییٚتِکۍ کیو نیٚبرِم، سارنٕے ہٕنٛدِ خٲطرٕ کرو دعا کہِ اللہ تعالیٰ کٔرِنکھ یہِ کوٗشش قبوٗل، بیٚیہِ بنٲوِنکھ یہِ آخرتس خٲطرٕ مقبوٗل صدقہ جاریہ، بیٚیہِ دِیِن اسہِ تہِ ہمیشہِ رُت کرنُک توفیق۔ بہٕ اوسُس سونٛچان، چوٗنٛکہِ أزِچ یۄس زن یہِ گۄڈٕنِچ مجلس چھِ اتھ سلسلس منٛز، آز کتھ ٹاپکس پٮ۪ٹھ کرو أسۍ کتھ؟ لاسٹس آو مےٚ خیال کہِ بہٕ دِمہٕ ہا تعارُف، تِکیازِ واریاہن لوٗکن چھِ آسان اشکالات۔ ییٚتنس چھنہٕ تۄہہِ مسجد نزدیٖک تہِ زیادٕ کینٛہہ، مگر کُنہِ جایہِ چھِ نزدیٖک مسجد ٲسِتھ پٮ۪وان بیٛاکھ مسجد بناوٕنۍ۔ تتنس چھُ لوٗکن یہِ زیادَے سوال گژھان، اشکال گژھان کہِ یِم کیٛاہ یِم مسجد بناوان، یِہُنٛد پروگرام کیٛاہ چھُ، یِہُنٛد نصب العین کیٛاہ چھُ، یِہُنٛد مشن کیٛاہ چھُ؟ تِکیٛازِ أسۍ یہِ مسجد بناونہٕ یِوان، یہِ چھِ أکِس مشنس تحت بناونہٕ یِوان۔ یہِ چھِ أکِس پروگرامس تحت بناونہٕ یِوان۔ اگر أسۍ وٕچھو، عام پٲٹھۍ نماز ہیٚکہِ پرنہٕ یِتھ گرِ تہِ، اگرچہِ تتھ ثواب کم چھُ۔ نماز ہیٚکہِ پرنہٕ یِتھ مسجد نٮ۪بر کھاہس پٮ۪ٹھ تہِ، اگرچہِ تتھ ثواب کم چھُ۔ مگر ییٚلہِ أسۍ وٕچھو مسجد ہٕنٛز آبیٲری ہٕنٛز ییٚلہِ أسۍ کتھ کرو، پتہٕ ییٚتٮ۪تھ یہِ مسجد چھِ یورٕ کَنٮ۪تھ بیٛاکھ آسان، أسۍ چھِ دپان، نہ، بیٛاکھ مسجد گٔژھ آسٕنۍ۔ یہِ مسجدن ہٕنٛز آبیٲری ہُنٛد پروگرام چھُ کیٛاہ؟ اتہِ نسٕے چھِ أسۍ واتان پتہٕ یتھ نتیٖجس پٮ۪ٹھ کہِ اسہِ گوٚژھ امہِ دعوتُک تعارُف آسُن، یۄس یہِ دعوتس سۭتۍ أسۍ وابستہٕ چھِ۔ تِکیٛازِ اگر تُہۍ ییٚتنس وٕچھِو، یہِ چھُ بورڈ لیکھِتھ محمدیہ مسجد شریف جمعیت اہل حدیث۔ یُتھُے یہِ ناو أسۍ بوزان چھِ، یہِ چھِ ضروٗرت محسوٗس گژھان کہِ أسۍ سمجھو یہِ گوٚو کیٛاہ۔ أسۍ چھِ بوزان بعضے یِمن ہٕنٛز چھِ میٖٹِنٛگ اَتہِ کُنہِ جایہِ۔ أسۍ چھِ بوزان کُنہِ جایہِ یِمن ہٕنٛز چھِ اَتہِ اجتماع۔ یہِ سورُے میٖٹِنٛگ، یِم سٲری اجتماع، یہِ سورُے سَمُن، یہِ سٲرٕے محنت کَرٕنۍ، یہِ سٲرٕے مسجد بناوٕنۍ، یہِ پروگرام کیٛاہ چھُ اَتھ پتہٕ کَران؟ اَتھ مسلس منٛز کرٕ بہٕ تۄہہِ عرض گۄڈٕنیتھ یہِ کہِ اَسہِ چھُ اکثریت تِمن لوٗکن ہٕنٛز، یِم اَتھ ناوَس سۭتۍ چھِ وابستہٕ، مگر اگر أسۍ تِمن دَپو، تُہۍ سمجھٲوتو، تُہۍ وٮ۪ژھنٲوتو یہِ ناو، تِم چھِنہٕ صحیح پٲٹھۍ ہٮ۪کان یہِ سمجھٲوِتھ۔ وۄنۍ یُس بیٛاکھ بوے اَسہِ آسان چھُ، تٔمۍ سٕنٛز چھَنہٕ کَتھٕے۔ اگر أسۍ عام اِنسانَس وَنو، اہلِ حدیث گوٚو کیٛاہ؟ سُہ دَپہِ، تِم گٔے تِم، یِم نہٕ بُزرگانِ دیٖنَن چھِ مانٲنی۔ نعوذ باللہ۔ سُہ چھُ تی وَنان، یَتھ أسۍ وَنان، یہِ نہٕ تورٕ ووٚتھمُتُے چھُ آسان۔ تَوَے کِنٮ۪تھ کوٚر مےٚ صحیح کہِ وٕنکیٚنَس کَرٕ ہا بہٕ، یُس زَن سون مِشن، یہِ مِشنٕچ کَتھ کَرٕ ہا بہٕ، سون پروگرام کیٛاہ چھُ، أسۍ کَمہِ مقصد خٲطرٕ۔ مثلاً، اگر أسۍ یور آز آے جمعہَس پٮ۪ٹھ، تۄہہِ زَن پرٛژھو، تُہۍ کیٛازِ آو؟ تُہۍ دٔپِو، اَسہِ حظ چھِ زٕ مطلب، بٔڑۍ زٕ مطلب۔ اَکھ مطلب حظ چھُ، اَسہِ گٔژھ جمعہ نٮ۪ماز گژھٕنۍ ادا۔ بیٛاکھ مطلب حظ چھُ، اَسہِ گژھِ خطبہٕ بوزٕنۍ، واز بوزٕنۍ۔ یِم چھِ بٔڑۍ زٕ مطلب آسان۔ یُس یہِ ناوا یَتھ بورڈَس پٮ۪ٹھ لیکھِتھ، اَتھ کیٛاہ مطلب چھُ؟ یِہوٚے مطلبَس کَرٕ ہا بہٕ تھوڑا آز وضاحت۔ حالانکہ اَتھ خٲطرٕ چھِ واریاہ کِتابہٕ تہِ لیکھنہٕ آمژٕ، واریاہ بٔڑۍ بٔڑۍ تقریٖر تہِ کرنہٕ آمٕتۍ۔ گنٹہٕ واد لگان اَتھ سمجھاونَس، مگر بہٕ وَنہٕ تۄہہِ صرف کٲشِر پٲٹھۍ، سہل پٲٹھۍ، عام، یُتھ زَن پرٛٮ۪تھ کٲنٛسہِ اِنسانَس سمجھ یی، یِم چھِ 15 کَتھٕ۔ یِم 15 کَتھٕ اگر اَسہِ سمجھ یِن، اَسہِ تَرِ پانَے فِکرِ، یہِ اہلِ حدیث گوٚو کیٛاہ۔ ییٚلہِ یِم 15 کَتھٕ أسۍ وٮ۪ژھناوو، اَتہِ یُس اِنسان اَتھ ناوَس سۭتۍ پانہٕ چھُ وابستہٕ، تَس تہِ تَرِ فِکرِ کہِ مےٚ کۄس چھِ یہِ ذِمہٕ دٲری، تہٕ یُس سون بوے اِشکالَس منٛز، مُخالفتَس منٛز، تٔمِس تہِ تَرِ فِکرِ، بہٕ ہا چھُس بٔلۍ مُخالفت کران، مےٚ نہ چھَنہٕ بُنیٲدی پَیی یہِ پروگرام چھُ کیٛاہ، بہٕ چھُس ہنٛگہٕ تہٕ منٛگہٕ مُخالفت۔ بلکہِ ترِ تٔمِس فِکرِ کہِ یہِ کوٗتاہ خٲر چھُ، یہِ کوٗتاہ رٕژر چھُ، مےٚ ہا پزِ اتھ رٕژرس ساتھٕے دیُن، مُخالفت پزٮ۪م نہٕ کرٕنۍ۔ اس لیے یِمن 15 نۄقطن ہٕنٛز ییٚمہِ ساتہٕ أسۍ کتھ کرو، بہٕ کرٕ تۄہہِ، اگر بہٕ 15 مِنٹن، 5-5 مِنٹنٕے کرٕ وضاحت، یِم گٔے 75 مِنٹ۔ سُہ چھُیی نہٕ اَسہِ تیوٗتاہ ٹایم۔ بہٕ وَنہٕ ویٚٹھۍ ویٚٹھۍ کَتھ، صرف گژھن اَسہِ یِم، یِتھ پٲٹھۍ مےٚ ووٚن جُمعہَس پٮ۪ٹھ آے أسۍ، مےٚ دوٚپ، أسۍ کیٛازِ آے؟ أسۍ چھِ وَنان، یِم حظ چھِ زٕ مطلب، اَکھ گوٚژھ اَسہِ جُمعہ نٮ۪ماز یِنۍ، بیٚیہِ گژھِ اَسہِ خطبہٕ بوزٕنۍ۔ یِتھَے پٲٹھۍ یَتھ ناوَس سۭتۍ چھِ وابستہٕ 15 ذِمہٕ دٲری۔ گۄڈٕنِچ ذِمہٕ دٲری، یُس أسۍ وٕنکیٚنَس دُنیاہَس اندر وٕچھان چھِ، دیٖنہٕ کہِ اعتبارٕ، أسۍ چھِ وٕچھان واریاہ لوٗکھ، بے شُمار لوٗکھ، ترقی چھےٚ سٮ۪ٹھاہ، رۄپیہِ دولت چھےٚ سٮ۪ٹھاہ، وٕنکیٚنَس چھُ واریاہ ساینس برونٛٹھ، سورُے کینٛہہ چھُ برونٛٹھ، مگر تَمہِ باوجوٗد وٕچھو تُہۍ واریاہ لوٗکھ یِم زَن دیٖنہٕ نِش خٲرج، ایٖمانہٕ نِش خٲرج۔ بے دیٖن زندگی چھِ أسۍ تَتھ وَنان۔ نہ چھُ تِمن رۄبَس پٮ۪ٹھ ایٖمان، نہ چھُ تِمن ییٚمہِ زندگی ہٕنٛدِس کُنہِ مقصدس پٮ۪ٹھ ایٖمان، نہ چھُ تِمن پننِس پٲدٕ کرن وٲلِس پٮ۪ٹھ پژھ تہٕ اعتبار۔ تِہنٛزِ زندگی اندر چھُ ژھرٕے زندگی۔ قرآن مجید چھُ تَتھ وَنان کہِ یأکلون کما تأکل الانعام۔ یِتھ پٲٹھۍ تُہۍ وٕچھو کہِ ییٚتہِ اَسہِ چھِ جب یَتھ علاقَس منٛز آسان، تیٖر، ژھاوٕلۍ، باقٕے چاروٲے۔ یِہُنٛد حال اگر أسۍ یِہِنٛز زندگی غور کرو، أسۍ دَپو، یِم کَتھ لَگان؟ نفر وَنہِ، دَپہِ، ہَتہٕ حظ، یِم چھِ کھٮ۪وان چٮ۪وان تہٕ مسلہٕ ختم۔ یِمن کیٛاہ دیٖن و ایٖمانَس سۭتۍ؟ رۄب فرماوان، یَتھ دُنیاہَس اندر چھِ واریاہ یِتھی لوٗکھ، یِم چوپاین ہٕنٛدۍ پٲٹھۍ، چاروایَن ہٕنٛدۍ پٲٹھۍ، حیوانن ہٕنٛدۍ پٲٹھۍ چھِ کھٮ۪وان چٮ۪وان تہٕ بس۔ تِہنٛزِ زندگی منٛز چھُنہٕ دیٖنُک ناوا آسان۔ اگر تِمن ؤنِو تُہۍ دیٖن، تِم دَپن، یہِ چھِ پیٖرن ہٕنٛز کٲم۔ اگر تُہۍ تِمن ؤنِو مذہب، تِم دَپن، یہِ چھُ بُزرگن ہٕنٛز کٲم۔ یہِ چھُنہ نٮ۪ماز یا دیٖن یا مذہب، یہِ ہسا گوٚو بُزرگن، بیٚیہِ ہسا گوٚو یہِ پیٖرن۔ باقٕے عام اِنسانس کیٛاہ چھُ اَتھ سۭتۍ؟ عام اِنسان کرِ کٲم، مثلاً اگر أمِس نٮ۪ماز چھِ پرٕنۍ، أمِس چھُ پیٖرس ہر دۄہ دَپُن، "وَل سا سانہِ کھیٚیہِ بَتہٕ، ہا؟ بہٕ چھُس پیٖرٕے، ژےٚ تھٲیزیو تَمیُک خیال۔ بہٕ چھُس نہٕ وۄپرن مُخالفت کران کینٛہہ، بہٕ چھُس پانسٕے مُخالفت کران۔" أمِس دَپو، ہے، ژٕ کیٛازِ نہٕ دیٖن پالان؟ دَپہِ، یہِ چھُ پیٖرَن خٲطرٕ۔ اچھا، ژےٚ کیٛاہ بَنی؟ مےٚ یی ہردٕ پیٖر صٲب، سُہ کھیٚیہِ بَتہٕ، سُہ کَرِ میٛانہِ خٲطرٕ توبہٕ میٛانہِ بدلہٕ، بہٕ گوس کامیاب۔ یِتھَے پٲٹھۍ چھِ دُنیاہَس منٛز بٔڑۍ بٔڑۍ ترقی یافتہٕ لوٗکھ، بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ، بڑٮ۪ن بڑٮ۪ن بلڈنگن پٮ۪ٹھ۔ بیٚیہِ چھُنہٕ ییٚتی یوت کٔشیٖرِ منٛزٕے، یہِ چھُ پوٗرٕ دُنیاہَس منٛز۔ تُہۍ وٕچھِو، چاینا چھُ اکھ بوٚڑ بارٕ مُلک۔ أسۍ دَپان ترقی منٛز ہسا چھِ تِم واریاہ برونٛٹھ، مگر تُہۍ وٕچھِو، تَتہِ چھِ بے شُمار لوٗکھ تِم، یِم بے دیٖن، یِمن نہٕ کانٛہہ دیٖن۔ امریکہ چھُ یوٗتاہ بوٚڑ بارٕ ترقی یافتہٕ مُلک، مگر تَتہِ تہِ چھِ بے شُمار لوٗکھ، یِمن نہٕ دیٖنٕے کانٛہہ چھُ۔ سٲنۍ گۄڈٕنِچ ذمہٕ دٲری، مےٚ ووٚن 15 ذمہٕ دٲری، گۄڈٕنِچ ذمہٕ دٲری چھےٚ بے دیٖنس دَپُن، ژٕ بن دیٖندار۔ یاد تھٲوِو، وٲنجہِ ہٕنٛدیو کنو سۭتۍ بوٗزِو۔ اگر تُہۍ آز بوٗزِو، انشاءاللہ وُمبرِ روزِ نہٕ تۄہہِ زٕہٕنۍ تہِ اشکال دعوت اہل حدیثس متعلق۔ بیٚیہِ یُس تہِ کانٛہہ مُسلمان بوزِ، یُس تہِ کانٛہہ مُسلمان نہٕ کینٛہہ، بلکہِ غٲر مُسلِم تہِ اگر بوزِ، تس تہِ گژھِ ہمیشہِ خٲطرٕ تمام غلط فہمی ختم، اگر سُہ سمجھنٕچ کوٗشش کرِ، یہِ بہٕ ونان چھُس۔ گوٚو، گۄڈٕنِچ کٲم چھےٚ سٲنۍ أمِس بے دیٖنس ونُن، چاہے یہِ مُسلمان گرس منٛز ٲسۍتن یا غٲر مُسلِم گرس منٛز ٲسۍتن۔ یہِ گرس منٛز کتھ آسہِ، اَسہِ چھُنہٕ تتھ سۭتۍ۔ اَسہِ چھُ أمۍ سٕنٛزِ زندگی منٛز چھا دیٖن کِنہٕ نہ؟ اگر اوس، مسلہٕ گوٚو حل۔ اگر نہٕ، دپوس دیٖندار بن۔ وۄنۍ ؤنِو تُہۍ، دیٖنس کیٛاہ حض چھُ فٲیدٕ؟ سُہ چھُ واریاہ زیوٗٹھ مضموٗن، صرف ونہٕ بہٕ تمِچ اکٲے کتھ۔ ساروی کھۄتہٕ زیادٕ خۄدکُشی یِم دُنیاہس منٛز کران چھِ، تِم چھِ بے دیٖن آسان۔ دیٖندارس چھُ ساروی کھۄتہٕ بوٚڑ بارٕ فٲیدٕ، أمِس چھِ سکوٗنٕچ زندگی آسان، أمِس چھُ اطمینان تہٕ قرار آسان۔ بیٚیہِ چھَنہٕ بے ترتیٖب أمۍ سٕنٛز زندگی آسان، أمۍ سٕنٛزِ زندگی منٛز چھُ ترتیٖب آسان۔ یہِ چھُ پرٛٮ۪تھ کانٛہہ کٲم سسٹمس تحت کران، یہِ چھُ دیٖنُک فٲیدٕ آسان۔ یہِ گٔے گۄڈٕنِچ کتھ، بے دیٖنس ونُن دیٖندار بن، یہِ چھِ اہل حدیث سٕنٛز ذمہٕ دٲری۔ اگر یہِ جُرم چھُس، کٔرِوس مخالفت، اگر یہِ رُت چھُس، دِیوس ساتھ۔ دوٚیِم ذمہٕ دٲری یۄس چھےٚ، سۄ چھِ ییٚلہِ اکھ انسان وۄنۍ دیٖنس کُن آو، أمۍ کُس دیٖن کوٚرمُت اختیار؟ کُنہِ ساتہٕ آسہِ أمۍ کوٚرمُت پنُن دیٖن اختیار، مےٚ چھُ پسند یِتھ پٲٹھۍ۔ کُنہِ ساتہٕ آسہِ أمۍ کوٚرمُت سُہ دیٖن اختیار یُس أمِس مٲلۍ بٕڈببن عملومُت چھُ۔ کُنہِ ساتہٕ آسہِ أمۍ کوٚرمُت سُہ دیٖن اختیار یُس أمۍ سٕنٛدِس علاقس منٛز چھُ چلان۔ مگر رب فرماوان، "ان الدین عند اللہ الاسلام۔" اللہ تعالیٰ ہس نِش چھُ اکوے دیٖن مُجرا، اکوے دیٖن قابل قبول، سُہ گوٚو دیٖنِ اسلام۔ گوٚو، اہل حدیث سٕنٛز دوٚیِم ذمہٕ دٲری چھےٚ أمِس دیٖندارس ونُن، ییٚمۍ اسلامہٕ ورٲے بدل کانٛہہ دیٖنا اختیار کوٚرمُت آسہِ، تٔمِس ونُن، یہِ دیٖن نہ چلی نہٕ، ژےٚ ہا اگر کامیاب چھُے گژھُن دُنیاہس منٛز تہِ، آخرتس منٛز تہِ، ژےٚ ہا پیٚیی بنُن مُسلمان، ژےٚ ہا پیٚیی عملاوُن اسلام۔ بہٕ کرٕ 15وٕے کتھن پتہٕ کنٮ۪تھ یی عرض۔ اگر یہِ جُرم چھُ، کٔرِوس مخالفت، اگر یہِ حق چھُ، دِیوس ساتھ۔ ترٛیٚیِم ذمہٕ دٲری یۄس اہل حدیث سٕنٛز چھِ، سُہ گوٚو، وۄنۍ چھِو تُہۍ وٕچھان مُسلمانن منٛز، أسۍ چھِ الحمدللہ سٲری مُسلمان، رۄبس منٛگو سٲنِس ایٖمانس کر حفاظت۔ اَسہِ تھاو ہمیشہِ أتھۍ اسلامس تہٕ ایٖمانس سۭتۍ۔ مگر مُسلمانن منٛز چھِ بدقسمتی، وٕنکیٚنس چھِ زٕ قٕسم مُسلمان۔ اکھ قٕسم چھُ مُسلمان، یَس أسۍ وَنان چھِ عملی مُسلمان۔ بیٛاکھ قٕسم چھُ، تَس چھِ أسۍ وَنان نام نہاد مُسلمان، ناوُک مُسلمان۔ تۄہہِ چھُو پانَس یہِ پَتہ۔ تُہۍ چھِو وٕچھان، سانٮ۪ن گَرَن منٛز تہِ چھُ یی گژھان، سانٮ۪ن محلَن منٛز تہِ چھُ گژھان یی، سانٮ۪ن علاقَن منٛز تہِ، پَتہٕ چھُ سٲرسٕے اُمَتَس تہٕ دُنیاہَس منٛز تہِ چھُ پَتہٕ یِہوٚے حال۔ اَکھ قٕسم چھُ عملی مُسلمان، بیٛاکھ قٕسم چھُ نام نہاد مُسلمان۔ مگر مےٚ ؤنۍ تو اکھ چیٖز، بہٕ دِمو تۄہہِ ژھوٚٹ مثال۔ ییٚتہِ اوس اَسہِ سٔترِنۍ اوس اکھ کمپاوڈر اکھ، تٔمِس حض چھُس بہٕ واریاہن جاین مثال دِوان۔ دپان سُہ اوس لوٗکن دِوان پھۄکھ تہِ اگر تٔمِس نِش، حالانکہِ سُہ اوس نہٕ مُسلمان، سُہ اوس نہٕ مُسلمان، سُہ اوس لوٗکن پھۄکھ تہِ دِوان اگر تٔمِس نِش کانٛہہ بٮ۪مار یی۔ مگر وۄنۍ اگر بہٕ تۄہی وَنہٕ، اگر سُہ اسلام ورٲے ییٚمہِ دُنیا نیرِ، سُہ چھا کامیاب کِنہٕ ناکام؟ تُہۍ دٔپِو، سُہ حض چھُ ناکام۔ وجہ کیٛاہ چھُ؟ وجہ چھُ نہ حض تٔمۍ سٕنٛزِ زندگی منٛز نماز نہ حض ٲس نہٕ، عمل نہ حض ٲس نہٕ، پوٚز ورتاوُن نہ حض اوس نہٕ، قرآن پالُن نہ حض اوس نہٕ، عباداتن ہُنٛد اہتمام نہ حض اوس نہٕ۔ اس لیے سُہ کتہِ حض گژھِ کامیاب؟ مگر مےٚ ؤنۍ تو، یہِ چھا تٔمِس خطا تہٕ سانہِ خٲطرٕ چھِ وَتہٕ یَلہٕ؟ اَسہِ سارنٕے چھُ ایمان، قرآن مجید چھُ کہِ فَأَمَّا مَنْ ثَقُلَتْ مَوَازِينُهُ، میزان، میزان چھِ وَنان ترٛٮ۪کرِ۔ ترٛٮ۪کٕر ہسا لگہِ آخرتس منٛز، یہِ چھُ سٲنِس ایمانس منٛز یِوان۔ ییٚلہِ یہِ ترٛٮ۪کٕر لگہِ، اتھ ترٛٮ۪کرِ اندر کیٛاہ چھُ تولُن؟ اتھ ترٛٮ۪کرِ اندر چھِ تولٕنۍ اعمال۔ عملن منٛز یۄس نیکی زیادٕ لگن، سُہ ہسا گژھِ کامیاب۔ رۄبا، یتھ جماعتس تہِ کر کامیاب۔ یۄس بُرٲیی زیادٕ لگن، سُہ ہسا گوٚو ناکام۔ مےٚ ؤنۍ تو، اگر اسہِ اتھ ترٛٮ۪کرِ پٮ۪ٹھ ایمان چھُ، تیٚلہِ کیٛازِ چھِنہٕ سٲنۍ تیٲری اتھ ترٛٮ۪کرِ خٲطرٕ کہِ یتھ پلڈس اندر، پوترِس اندر نیکی ترٛاونہِ چھےٚ، سُہ پوتُر گوٚژھ مےٚ بوٚرُت آسُن، سُہ گوٚژھ مےٚ بٔرِتھ آسُن؟ تمِچ کیٛازِ چھَنہٕ اسہِ کوٗشش؟ وٕچھِو، عجیٖب کیٛاہ چھُ۔ ؤنِو کٲنٛسہِ اِنسانَس، دٔپِوس، نٮ۪ماز پَر، دَپہِ، یُتُے چھا دیٖن؟ دٔپِوس، وَل سا زکوٰۃ دِ، دَپہِ، یُتُے چھا دیٖن؟ دٔپِوس، وَل سا روزدار روزِ، دَپہِ، یُتُے چھا دیٖن؟ دٔپِوس، ہے، حج چھُے نا ژےٚ فرض، دَپہِ، یُتُے چھا دیٖن؟ ییٚلہِ أمۍ اِنسانَن پرٛٮ۪تھ کُنہِ چیٖزَس ووٚن، یُتُے چھا دیٖن، أمۍ سٕنٛزِ زِندگی اندر کیٛاہ روزِ دیٖن؟ گوٚو، یہِ چھُو تُہۍ سٲری زانان تہٕ مانان، مُسلمانن چھِ زٕ قٕسم۔ اکھ قٕسم چھُ، سُہ گوٚو عملہِ ہٕنٛز یُس کوٗشش چھُ کران۔ کمال چھُنہٕ، الکمال للہ وحدہ، کمال چھُ أکسٕے، سُہ گوٚو حضرت اللہ جل شانہ۔ انسان چھُ ہمیشہِ کمزورٕے کمزور۔ مگر روٗد سوال کوٗشش، أمِس انسانس چھِ کوٗشش کرٕنۍ پننِس پروردگارس سٕنٛزِ فرمان بردٲری۔ وۄنۍ اگر یہِ ژھوٚرُے چھُ، أمۍ چھُ تھوٚومُت، دَپوس، ژٕ چھُکھا مُسلمان؟ دَپہِ، آ۔ دَپوس، کیٛازِ؟ دَپہِ، تِکیٛازِ میون مول اوس مُسلمان۔ اَمہِ سۭتۍ گژھِ کانٛہہ اِنسان کامیاب؟ میون مول چھُ مُسلمان۔ دَپوس، کیٛازِ چھُکھ مُسلمان؟ دَپہِ، مےٚ چھُ ناو عبدالرحمان۔ چلیا اَمہِ سۭتۍ؟ گوٚو، یِمو چیٖزو سۭتۍ نہ چلہِ نہٕ۔ عملی کوٗشِش چھےٚ کَرٕنۍ، عملی زِندگی چھِ بَناوٕنۍ۔ یہِ چھُ اہلِ حدیث سُنٛد ترٛیٚیِم مِشن۔ اہلِ حدیث سُنٛد ترٛیٚیِم مِشن چھُ کہِ بے عمل مُسلمان، نام نہاد مُسلمان، یہِ گوٚژھ عملی مُسلمان بنُن۔ اگر یہِ مِشن چھُ حق، اَسہِ پَزِ تیٚلہِ اَتھ دیُن ساتھ۔ اگر یہِ جُرُم چھُ، تیٚلہِ چھُ مُخالفت خٲطرٕ وَتہٕ یَلہٕ۔ ژوٗرِم مِشن یُس اہلِ حدیث چھُ، سُہ چھُ کہِ ییٚلہِ یہِ دیٖنٕچ کَتھ کران، یہِ چھُ دَپان پرٛٮ۪تھ کانٛہہ ییٚلہِ عملہِ ہٕنٛز کَتھ کران، عمل گوٚژھ گژھٕنۍ۔ بہٕ کرٕ سوال، پرٛٮ۪کٹِکل سوال کرٕ۔ أسۍ وٕچھو کانٛہہ تہِ عمل مُسلمانن ہٕنٛز، اکھ چھُ کران اَکہِ طریٖقہٕ، بیٛاکھ کران بیٚکہِ طریٖقہٕ، پرٛٮ۪تھ کانٛہہ اِنسان دَپان بہٕ گژھٕ کامیاب۔ ٹھیٖک چھُ، شریعتس منٛز چھِ کُنہِ جایہِ تھوڑا گُنجٲیِش آسان، مگر پرٛٮ۪تھ جایہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ گُنجٲیِش چھےٚ۔ کانٛہہ اِنسان دَپہِ، حج کرنہِ گژھٕ بہٕ کعبۃ اللہ، بیٛاکھ شخص دَپہِ، حج کرنہٕ خٲطرٕ گژھٕ بہٕ بیٚیہِ کُنہِ جایہِ۔ تۄہہِ چھُو باسان دُشمنی ہُنٛد گوٚو حج؟ ہُتھ رۄب فرمان، "وللہ علی الناس حج البیت"، لوٗکن چھُ مسجد ییٚمہِ گرُک حج، یعنی کعبۃ اللہ حج۔ یہِ کوٚر رۄبن مُقرر۔ یِم تۄہہِ تہٕ مےٚ حج کٔرۍ ایجاد، تِم کٔمۍ کٔرۍ مُقرر؟ اَتھ کیٛاہ وجہ چھُ؟ یِتھَے پٲٹھۍ وٕچھتو تُہۍ نٮ۪ماز، اکھ دَپان اَکہِ طریٖقہٕ، بیٛاکھ دَپان بیٚکہِ طریٖقہٕ۔ مےٚ کوٚر عرض گۄڈَے، کُنہِ جایہِ چھےٚ ہنا گُنجٲیِش آسان، مگر پرٛٮ۪تھ جایہِ چھَنہٕ گُنجٲیِش آسان۔ وۄنۍ چھُ مسلہٕ صحیح کُس کران تہٕ غلط کُس کران۔ صحیح، اتہِ چھُنہٕ وۄنۍ دعویٰ دٲری ہٕنٛز۔ بہٕ دَپہٕ بس ظہوٗر صٲب چھُ، بیٚیہِ چھُنہٕ کانٛہہ، نہ، تَمہِ سۭتۍ چھُنہٕ عمل۔ اصوٗل کیٛاہ چھُ؟ اصوٗل چھُ رب العالمین فرماوان، اگر میٲنۍ فرمان بردار چھُو بنُن، وَتھ چھو اَکٲے۔ تُہۍ وٕچھِو، کٲشِرۍ چھِ وَنان، أسۍ مُسلمان چھِ وَنان، یِم ہسا چھِ واریاہ وَتہٕ۔ رۄب فرمان، اَکٕے چھو وَتھ۔ فرمان رۄب، اَکٲے چھو وَتھ۔ اَمہِ پَتہٕ کران وضاحت، یہِ کۄس وَتھ؟ فرمان، "من یطع الرسول فقد اطاع اللہ"۔ یُس رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس پٮ۪ٹھ ووٚتھ، سُے ووت اللہ تعالیٰ سٕنٛزِ فرمان بردٲری۔ وۄنۍ چھُ مسلہٕ تِہنٛز وتھ، تِہُنٛد طریٖقہٕ، ییٚلہِ یہِ پرٛٮ۪تھ کُنہِ عملہِ ہٕنٛزِ کامیٲبی خٲطرٕ ضروٗری چھُ، سُہ طریٖقہٕ کتہِ یی؟ سُہ چھُنہٕ خوابو سۭتۍ یِوان، سُہ چھُنہٕ محلس منٛز بیٚہمو أسۍ مشورٕ کرنہِ کہِ اسہِ کتھ پٮ۪ٹھ گژھِ اکثریت کور کُن گژھِ، تمہِ سۭتۍ چھُنہٕ سُہ یِوان۔ تتھ خٲطرٕ چھِ علمٕچ آسان ضروٗرت۔ اگر ژےٚ نماز چھے پرٕنۍ، اگر ژےٚ مُسلمان چھُے بنُن، ژٕ چھُکھ گۄڈٕ گژھان عالمس، مےٚ وَن تہٕ مُسلمان بننہٕ خٲطرٕ کیٛاہ کرُن؟ سُہ چھُ دپان، پر سا کلمہٕ۔ پتہٕ چھے ژےٚ نماز پرٕنۍ، ژےٚ چھے اہلِ علمن پرٛژھُن، ؤنِو سا مےٚ سُنتٕچ طریٖقس پٮ۪ٹھ کیٛاہ گٔے نماز؟ ژےٚ چھے روزٕ تھاونہِ، ژےٚ پیٚیی پرٛژھُن کہِ مےٚ ؤنۍتو صحیح روزٕ کیٛاہ گٔے، صحیح زکوٰۃ دِنۍ کیٛاہ گٔے، صحیح حج کرُن کیٛاہ گوٚو۔ سورُے چھُ ہٲوِتھ۔ کامیٲبی ہُنٛد چھے اَکٲے وَتھ، سُہ گوٚو محمد رسول اللہ۔ اہلِ حدیث سُنٛد ژوٗرِم ذمہ داری چھے یِہوٚے کہِ یہِ چھُ دپان، عمل یۄس کرو، عبادت یۄس کرو، محنت یۄس کرو، تمہِ برونٛٹھ گوٚژھ علمِ دیٖن آسُن، زانکٲری گٔژھ آسٕنۍ۔ ہنٛگ تہٕ منٛگ چھُنہٕ، مےٚ چھُے مِزاز یِتھ پٲٹھۍ، مےٚ چھُے باسان اصل یِتھ پٲٹھۍ، سُہ چھُنہٕ کامیٲبی ہٕنٛز وَتھ آسان۔ کامیٲبی ہٕنٛز وَتھ چھِ تی، یہِ اَسہِ اندر ترٛٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہِ زاننہٕ خٲطرٕ چھُ قرآنِ کریٖمس تہٕ سُنتِ مُبارکس کُن رجوع کرُن۔ مطلب چھُ، ژوٗرِم ذمہ داری چھِ اہلِ حدیث سٕنٛز عملہِ برونٛٹھ علمٕچ محنت کرٕنۍ۔ بیٚیہِ بیٚیِس مُسلمان بٲیِس تہِ سمجھاوُن کہِ عمل اگر کرکھ، کُنہِ لگی نہٕ بکار یوٚتام نہٕ امہِ برونٛٹھ علم آسہِ۔ اگر یہِ اہلِ حدیث سُنٛد رُت چھُ، تیٚلہِ چھُ اَسہِ لازم کہِ أسۍ دِمو ساتھ۔ اگر جُرم چھُ، تیٚلہِ چھِ وَتہٕ مُخالفت خٲطرٕ یَلہٕ۔ پوٗنٛژِم ذمہ داری اہلِ حدیث سٕنٛز۔ بشیر صٲب چھُ شاید یژھان کہِ اگر ییٚتہِ نَسَن کانٛہہ ییٚتیُک آسہِ، سُہ روزِ نیٚبرٕ کَنہِ، چھِ آسان جاے ہَنہٕ۔ اگر جاے چھےٚ پتہٕ کَنٮ۪تھ، تہٕ انشاءاللہ وُسعت سان بیٚہمو، یُتھ زن باقین خٲطرٕ گژھن نہٕ مُشکلات۔ پوٗنٛژِم ذمہ داری چھِ اہلِ حدیث سٕنٛز، ییٚلہِ اَسہِ وۄنۍ أسۍ وٲتۍ علمس پٮ۪ٹھ، وۄنۍ چھُ اَسہِ علم حٲصِل کرُن۔ ادٕ ہٮ۪کو أسۍ پٔزۍ مُسلمان، عملی مُسلمان بٔنِتھ، تاکہِ أسۍ گژھو کامیاب۔ وۄنۍ چھُ مسلہٕ، یہِ علم کتہِ یی؟ علمس خٲطرٕ چھِ أسۍ وٕچھان، اَتہِ چھِ واریاہ کِتابہٕ آسان۔ یِمو کِتابو چھےٚ، بعضے چھےٚ لیچھمٕژ شاعرو کِتاب، بعضے چھےٚ لیچھمٕژ گۄنماتو کِتاب، بعضے چھےٚ لیچھمٕژ حکیٖمو حکمت چہِ کِتاب۔ برونٛٹھ ٲسۍ أسۍ وٕچھان، اَسہِ آسہٕ ییٚتہِ آسان سانٮ۪ن گرن منٛز، بعضٮ۪ن آسہِ پَے، بعضٮ۪ن آسہِ نہٕ، سانٮ۪ن گرن منٛز آسہٕ تِم جنترِ آسان۔ سانٮ۪ن گرن منٛز آسہٕ آسان کِتاب چین اور بنگال کا جادو۔ بعض لوٗکھ سٲنۍ ٲسۍ تِمن کِتابن دپان، یِم چھِ دیٖنی کِتاب۔ بعضے گرن اندر آسہٕ آسان شٲعرن ہٕنٛز کِتاب، تِم ٲسۍ دپان، یِم چھِ دیٖنی کِتاب۔ بہٕ چھُس پانہٕ زانان یہِ حال۔ دپان، فلٲنۍ شٲعرن یہِ چھِ لیٖچھمٕژ کِتاب۔ پتہٕ ٲسۍ تِم کِتابہٕ بعضے مسجدن منٛز پرنہٕ یِوان۔ اہلِ حدیث سٕنٛز ذمہ دٲری چھےٚ، لوٗکھ دپان، ہُمۍ لیوٚکھ یہِ تہٕ ییٚمۍ ووٚن یہِ۔ اہلِ حدیث دپہِ، نہ، اتھ چھِنہٕ علم ونان، علم گوٚو قال اللہ، فرموو اللہ تعالیٰ۔ علم گوٚو قال رسول اللہ، فرموو رسول اللہ صلی اللہ علیہ وسلم۔ تِمن دۄن ہٕنٛدِس فرماونس چھِ ونان علم۔ یی چھِ أسۍ کلمہٕ تہِ پران۔ ییٚلہِ أسۍ ونان لا الہ الا اللہ، امیُک مطلب گوٚو اللہ تعالیٰ یہِ فرمان اَسہِ کوٚر قبوٗل، یہِ چھُ مُراد اَمہِ منٛز۔ مطلب چھُ امیُک کہِ کانٛہہ چھُنہٕ عبادتس لایق سوائے اللہ تعالیٰ۔ مگر امہِ سۭتۍ، امہِ اندرٕ چھُ یہِ تہِ نیران کہِ رۄبا چون فرماوُن سانہِ طالب۔ ییٚلہِ أسۍ پران چھِ محمد رسول اللہ صلی اللہ علیہ وسلم، مطلب گوٚو، محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ سوٗزمٕتۍ پیغمبر، مگر امیُک مطلب گوٚو یہِ تہِ کہِ یہِ تِم فرماوان سُہ سانہِ طالب۔ یِہوٚے کلمہٕ چھُ اَسہِ نجاتُک کلمہٕ۔ اَتھ چھَنہٕ ترٛیٚیِم لٔر، اَتھ چھَنہٕ ترٛیٚیِم لٔر۔ تُہۍ وٕچھِو نہٕ کُنہِ مسجد منٛز لیٖکھِتھ یہِ کلمہٕ، پتہٕ آسہِ اَتھ ترٛیٚیِم ہَن ہُرراونہٕ آمٕژ۔ کٲنٛسہِ تہِ مُسلمانس ؤنِو، تَس سا کلمہٕ پر، یہِ وَنہِ یی، لا الہ الا اللہ محمد رسول اللہ۔ یِہوٚے چھُ اہلِ حدیث سُنٛد پوٗنٛژِم جُرُم۔ اہلِ حدیث سُنٛد پوٗنٛژِم جُرُم چھُ، سُہ چھُ دپان، علم گوٚو تہِ یہِ رۄبن فرموو، علم گوٚو تہِ یہِ محمد رسول اللہ صلی اللہ علیہ وسلم فرموو۔ اگر ظہور صٲب، زید صٲب، بکر صٲب ونہِ، یہِ تولو، اگر یہِ قرآن تہٕ سنت مطابق آسہِ، یہِ گوٚو سانہِ تالہِ پٮ۪ٹھ۔ اگر یہِ تتھ مخالف گوٚو، ظہور صٲبُن چھُ اسہِ احترام، مگر یہِ کتھ ماننہٕ خٲطرٕ چھِس نہٕ أسۍ تیار۔ تِکیازِ ظہور صٲبس یا زید صٲبس چھنہٕ یہِ اتھارٹی، سُہ بنہِ دیٖنس منٛز مقامس پٮ۪ٹھ واتہِ سُہ یتھ کہِ سُہ دپہِ یہِ بہٕ ونہٕ، سُے ہسا گوٚو دیٖن۔ نعوذ باللہ۔ اس لیے مطلب چھُ یہِ کہِ اہل حدیث ذمہ داری چھِ، پوٗنٛژِم ذمہ داری لوٗکن ونُن، اگر تُہۍ علم چھِو یژھان، تُہۍ رٔٹِو وحیُک علم۔ وحی گوٚو تہِ یہِ ربن نازل کوٚر۔ ربن کوٚر قرآن کریم نازل، بیٚیہِ کوٚر ربن سنت رسول کریم نازل صلی اللہ علیہ وسلم۔ بہٕ کرٕ بیٚیہِ یی عرض، اگر یہِ حق چھُ، تمام مسلمانن چھُ لازم کہِ تِم دِن اتھ ساتھ۔ اگر یہِ جُرم چھُ، تیٚلہِ چھُ مخالفت خٲطرٕ واتُن۔ شیٚیِم ذمہ دٲری یۄس اہل حدیثس چھےٚ، تۄہہِ منٛز ونن واریاہ لوٗکھ، ظہور صٲب، یُس تُہۍ ونان چھِو قرآن و حدیث، سٲری چھِ ونان قرآن و حدیثٕے، تیٚلہِ کیٛاہ چھِ اتھ منٛز نٔو کتھ؟ بہٕ ونہٕ تۄہہِ نٔو کتھ کیٛاہ چھِ۔ نٔو کتھ چھِ اتھ منٛز یہِ، ییٚلہِ أسۍ قرآن تہٕ حدیثٕچ کتھ چھِ کران، بہٕ کرو تۄہہِ سوال۔ صحابہٕ صٲب ٲسۍ تِم، یِم زن پتہٕ پتہٕ ٲسۍ پکان محمد رسول اللہ۔ تِمن کٔرۍ ربن قرآن مجیدس منٛز تعریف۔ تِمن کٔرۍ رسول اکرم صلی اللہ علیہ وسلم حدیث شریفن منٛز تعریف۔ امہِ پتہٕ اگر أسۍ آز کرو تۄہہِ منٛز کٲنٛسہِ تہِ نفرس یہِ سوال، دپوس، یِم أسۍ آز مسلمان چھِ، سٲنۍ اعمال تہِ چھِ حض تِتھی، یِتھۍ صحابہٕ صٲبن ہٕنٛدۍ ٲسۍ؟ جواب دپہِ، نہ حض، تِتھۍ کیٛاہ کل کوٗت حض آسان؟ اچھا، تمہِ کھۄتہٕ رٕتۍ چھا؟ دپہِ، نعوذ باللہ، تمہِ کھۄتہٕ برونٛٹھ کُس حض گژھِ؟ أسۍ نہ حض تِمن برابر۔ اچھا، دپوس، گوٚو، أسۍ چھِ تِمن پتھ۔ کوٗتاہ چھِ تیٚلہِ أسۍ تِمن پتھ؟ دپہِ، ہتہٕ حض، یہِ حض چھِ زٔمیٖن تہٕ آسمانٕچ فرق۔ کُجا تِم، تِم ٲسۍ آسمانن ہٕنٛدۍ تارک پٔزۍ پٲٹھۍ۔ کُجا أسۍ؟ أسۍ چھِ گُمراہین تہٕ ضلالتن منٛز پیٚمٕتۍ۔ یِہوٚے چھُنہ حال۔ مگر وۄنۍ چھُ سوال۔ سوال چھُ، تِمن نِش اوس یِہوٚے قرآن مجید، تِمن نِش ٲسۍ یِمے حدیث شریف یِم آز سانٮ۪ن گرن منٛز۔ قرآن مجید چھُ حض یِہوٚے کِنہٕ بدل اوس؟ حدیث شریف چھُ حض یِہوٚے کِنہٕ بدل اوس؟ نِندٕر، نِندٕر۔ کٔرِو ہُشار۔ یہِ چھےٚ کٲنٛسہِ نِش ما چھُ فون کران؟ مسجد منٛز تھٲیزیو یاد، آز چھُ گۄڈٕنیُک دۄہ، یاد تھٲیزیو کینٛہہ کتھ۔ نمبر 1، 12:30 تھوٚوُ تۄہہِ بیٚیہِ 1:15، یہِ چھُ اصل ٹایم، اتھ پٮ۪ٹھ روٗزِو قٲیِم۔ الحمدللہ، اتھ چھَنہٕ شیرنٕچ ضروٗرت۔ نمبر 2، 12:30 برونٛٹھ ٲسۍزیو مسجد منٛز جمع گژھان جمعہ دۄہ۔ گوٚو جمعہ پرُن، نتہٕ گوٚو باقین ہٕنٛدۍ پٲٹھۍ، ولہٕ امام صٲبس کٔژِ بجہِ چھُ کھڑا گژھُن، تکبیٖر پرِ سُہ پانے، پتہٕ گژھو أسۍ، سُہ چھَنہٕ دٔلیٖل۔ نمبر 3، وٲنجہِ ہٕنٛدیو کنو سۭتۍ بوزُن۔ اگر نِندٕر کرٕنۍ آسہِ، تیٚلہِ گوٚو گرِ آرام کرُن۔ مسجد منٛز آو، یہِ گژھِ بوزُن وٲنجہِ ہٕنٛدیو کنو سۭتۍ۔ اشکال گوٚس، یہِ گژھِ فوراً پتہٕ پرٛژھُن خطبہٕ بعد، مےٚ نہ حض آو نہٕ ییٚتٮ۪تھ سمجھ، مےٚ سمجھٲیِو۔ نتہٕ دپہِ مولوی صٲبس کٔرِن رب مغفرت، نِندرِ گٲنٛٹا کوٚر، نہ، سُہ دعا چھُنہٕ ضروٗرت۔ تہِ ہُشیار دھیانہٕ سان بوز۔ یُتھُے نِندٕر کھٔژ، تیُتھ ٹھنڈٕ آب چھُ نیٚبرٕ کنہِ۔ وضوٗ کٔرِتھ آو فوراً بیوٗٹھ۔ ژٔج نِندٕر۔ یہِ دیُت علاج اَتھ محمد رسول اللہ۔ بہٕ اوسُس وَنان اہلِ حدیث سٕنٛز شیٚیِم ذِمہٕ دٲری۔ بہٕ اوسُس وَنان صحابہٕ صٲبَن نِش تہِ اوس یِہوٚے قرآنِ مجیٖد، یِمَے حدیثِ شریٖف۔ اَسہِ نِش تہِ چھِ تِمَے قرآنِ مجیٖد سُے تہٕ تِمَے حدیثِ شریٖف۔ مگر عملہِ منٛز کَتہِ؟ تِم ٲسۍ ہدایتَس پٮ۪ٹھ، أسۍ چھِ گُمرٲہی منٛز۔ وجہ کیٛاہ چھُ؟ وجہ چھُ کہِ تِمو سمجھ یہِ اَکہِ اندازٕ، اَسہِ سمجھ یہِ بیٚکہِ اندازٕ۔ اگر أسۍ، بہٕ دِمہٕ تۄہہِ لۄکٕٹ مثال بُزرگن ہٕنٛز، یا بہٕ دِمہٕ تۄہہِ مثال سُنتٕچ۔ ییٚلہِ آز أسۍ چھِ تِہُنٛد نامِ مُبارک ہٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم، وٕچھِو سون مُسلمان کیٛاہ کران۔ ییٚلہِ صحابہٕ صٲب اوس بوزان، تٔمِس اوس پٮ۪وان یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ سُہ اوس فوراً پران صلی اللہ علیہ۔ ییٚلہِ مےٚ سون مُسلمان بوزِ، یہِ چھُ کران، مےٚ کُن تھٲوزیو نظر۔ یہِ گوٚو أمۍ سُنٛد۔ صحابہٕ صٲب کیٛاہ اوس کران؟ صلی اللہ علیہ وسلم۔ سون مُسلمان کیٛاہ کران؟ مسلہٕ۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ تُہۍ وٕچھِو مزیٖد معاملہ، تُہۍ وٕچھِو بُزرگن ہُنٛد۔ بُزرگن ہٕنٛدِس طریٖقس ٲسۍ تِم رٲچھ کران، احترام کران۔ مگر تِم ٲسۍ نہٕ، کانٛہہ گٔیو دفن، ؤلِو سا أنِو سٲرٕے أمۍ سٕنٛز پراپرٹی، کٔرِو سا بنڈار، یا اَمہِ پتہٕ بنٲیِو سا أمِس قبرِ پٮ۪ٹھ بٔڑ بارٕ بلڈنگ۔ اکھ صحابہٕ صٲب اوس نہٕ یہِ کران۔ حالانکہ لچھواد، 1 لچھ کھۄتہٕ زٲیِد صحابہٕ صٲب اوس۔ تِمو سمجھ احترام، بزرگن ہُنٛد بوزُن، تِہُنٛد سمجھُن، تِہُنٛد مانُن، تِہُنٛد عام کرُن۔ تِمو سمجھ نہٕ احترام تِہنٛزن قبرن سۄن جرُن۔ یِہوٚے چھےٚ فرق۔ اہل حدیث چھِ دپان، میون سمجھاوُن چھُنہٕ صحیح، میون سمجھُن چھُنہٕ صحیح، سمجھُن گوٚو ابو بکر صدیق سُنٛد، سمجھُن گوٚو عمر فاروق سُنٛد رضی اللہ تعالیٰ، سمجھُن گوٚو عثمان غنی، علی مرتضیٰ، بیٚیہِ تمام صحابہٕ صٲبن ہُنٛد۔ تہِ سمجھس کُنتھ کرو أسۍ رجوع، پنُن سمجھ ژانو نہٕ دیٖنس منٛز کِہیٖنۍ۔ یہِ چھِ اہل حدیث سٕنٛز ذمہ داری، شیٚیِم ذمہ داری۔ بہٕ وَنہٕ بیٚیہِ سۄے کَتھ، اگر یہِ حق چھُ، تمام مُسلمانن چھُ فرض اَتھ دیُن ساتھ۔ اگر یہِ جُرم چھُ، تیٚلہِ چھِ مخالفت خٲطرٕ وَتہٕ یَلہٕ۔ سٔتِم ذمہ داری یۄس اہل حدیثس چھےٚ، ییٚلہِ وۄنۍ دیٖنٕچ کَتھ کران چھُ، عملہِ ہٕنٛز کَتھ کران چھُ، یہِ دَپہِ گۄڈٕنٮ۪تھ أمِس مُسلمان بٲیِس، اعتقاد کر سا صحیح۔ توحید کر سا اختیار۔ تُہۍ وٕچھِو عجیٖب مسلہٕ چھُ اَسہِ منٛز، مُسلمانن منٛز۔ اگر کٲنٛسہِ تہِ اِنسانس نِش غیر مُسلم کانٛہہ یی، دَپٮ۪س، بہٕ چھُس یژھان بنُن مُسلمان، بہٕ چھُس یژھان بنُن مُسلمان۔ کانٛہہ مُسلمان ونہِ نہٕ تٔمِس دوٚیِم جواب۔ اَکوے جواب ونن سٲری مُسلمان۔ دَپنس، ژٕ پَر سا گۄڈٕنٮ۪تھ لا الہ۔ پوٗرٕ دُنیاہس منٛز چھُنہٕ کٕہٕنۍ تہِ مُسلمان یُس أمِس اَمہِ ورٲے بدل کانٛہہ جواب دِیہِ۔ اگر اَتھ سَنو أسۍ، أسۍ کیٛازِ چھِ أمِس وَنان، ژٕ پَر یہِ کلمہٕ، اَدٕ پَکھ برٛونٛہہ؟ تِکیٛازِ أسۍ چھِ زانان کہِ أمِس چھےٚ بُتھِ واریاہ محنت کَرٕنۍ، أمِس چھےٚ بُتھِ واریاہ عبادت کَرنہِ، مگر اَتھ چھُ کٔن دیُن رۄبہٕ سٕنٛدِس کُنہِ رستہٕ وحدانیتس پَتھ کرنہٕ سۭتۍ۔ رب اکھ زانُن، حاجت روا تہٕ مشکل کشا۔ ییٚلہِ تہِ مانہِ تیٚلہِ لگنس پگاہ نماز بکار۔ ییٚلہِ تہِ مانہِ تیٚلہِ لگنس پگاہ روزٕ بکار، زکوٰۃ بکار، حج بکار۔ اگر یہِ اوس راتھ تہِ ربس ورٲے غٲرن مانان تہٕ سجدٕ کران تہٕ حاجت روا مانان، آز تہِ اگر یہِ تی کرِ، کانٛہہ اثر چھُنہٕ أمۍ سٕنٛدِس محنتس۔ یہِ چھُ اہل حدیث سُنٛد سٔتِم ذمہ داری۔ اگر یہِ جُرم چھُ، کٔرِوس مخالفت۔ اگر یہِ حق چھُ، تیٚلہِ چھُ فرض تہٕ واجب بنان کہِ اتھ مِشنس دِیِو ساتھ۔ اہل حدیث چھُ دپان، انسان چھُ دھوکھس منٛز توٚتام، یوٚتام یہِ شرک تہِ آسہِ کران، ربس ورٲے غٲرن تہِ آسہِ حاجت روا مانان، مشکل کشا مانان، یورٕ آسہِ عبادت تہِ کران، أمِس چھُنہٕ کانٛہہ تہِ حساب۔ ٲٹھِم ذمہ داری یۄس اہل حدیث سٕنٛز چھِ، سُہ چھُ دپان، ییٚلہِ أسۍ وۄنۍ یِم عملہِ کُن یِمو، پننہِ پریکٹیکل زندگی کُن یِمو، اَسہِ کرُن کیٛاہ چھُ؟ اتھ منٛز چھُ اَسہِ امام، اَسہِ چھُ مرشد، اَسہِ چھُ قائد، اَسہِ چھُ قائد، سُہ چھُ محمد رسول اللہ۔ تِہنٛدِس طریٖقس کیٛاہ ونان؟ سنت۔ یُس تِہنٛدِس سنتس ترٲوِتھ یِوان کرنہٕ، تتھ کیٛاہ ونان؟ بدعت۔ ییٚلہِ تِم کھڑا ٲسۍ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ ییٚلہِ تِم خطبہٕ ٲسۍ دِوان، تتھ منٛز کیٛاہ ٲسۍ فرماوان؟ کل محدثۃ بدعۃ۔ یہِ کینٛژھا نوراونہٕ یِوان چھُ، سُہ چھُ بدعت۔ عجیٖب کتھ ونو بہٕ تۄہہِ، اسہِ یِہن نیٚنٛدرِ متن، تِکیٛازِ اسہِ ما چھُ یہِ فِکرِ تران؟ مولوی چھُ تھوٚد وۄتھان، پتہٕ چھُ شروع کران اَمی خطبہٕ سۭتۍ، ان کل محدثۃ بدعۃ و کل بدعۃ ضلالۃ و کل ضلالۃ فی النار۔ یہِ پوٚر مےٚ ییٚتہِ تہِ آز تہِ۔ کٕہٕنۍ مولوی چھُنہٕ سُہ یُس نہٕ یی چھُ پران۔ یتھ مسجد منٛز تُہۍ گٔژھِو سُنیَن ہٕنٛز، تتہِ پٔرۍزیو تُہۍ یہِ۔ مگر پتہٕ وٕچھِو تُہۍ بعضے امہِ سۭتۍ کران شروع، پتہٕ کران أتھۍ مخالفت۔ پتہٕ ونان تی، یہِ نہٕ ہیٚچھنوو محمد رسول۔ پتہٕ ونان تی، بلکہِ یتھ تِم مخالفت کرنہٕ خٲطرٕ ٲسۍ آمٕتۍ دُنیاہس، تمیُکُے واز پران۔ شروع آسان کوٚرمُت کمہِ سۭتۍ؟ ان کل محدثۃ بدعۃ و کل بدعۃ ضلالۃ۔ مگر اسہِ یہِ نیٚنٛدرِ متن کیٛاہ پتہ؟ أسۍ چھِ آسان ہُتھ بِہِتھ وٕچھان، ثواب چھُ اکھ، یپٲرۍ آسان دپان مولوی صٲب ما ونہِ غلط، مسلہٕ گوٚو ختم۔ اس لیے بیدار مغز چھُ بنُن اہل حدیثس، تِکیازِ أمِس چھِ علم بلند کرٕنۍ کٕہٕنٛز؟ محمد رسول اللہ۔ تِہنٛدِس طریٖقٕچ مۄہر ٲسی کامیٲبی چھے۔ تِہنٛدِس طریٖقس مخالفتس پٮ۪ٹھ یہِ کرکھ، برابر تھٲوزِ یاد، ییٚتٮ۪س أسۍ آز جمعہس پٮ۪ٹھ۔ عام دۄہن چھِ ژور رکٲژ فرض، جمعہ دۄہ چھِ زٕے۔ اگر اسہِ ژےٚ تہٕ مےٚ پرٛژھن، أسۍ دپو جمعہ چھُ عظمت وول دۄہ، امہِ دۄہ گژھِ زیادَے پہن آسُن۔ مگر اگر کانٛہہ شخص دپہِ، یتھ عظمت کِس دۄہس پٮ۪ٹھ حض پرٕ بہٕ وۄنۍ ژور رکٲژ، کم از کم یِم بہٕ عام دۄہس اوسُس فرض پران، آز حض پرٕ بہٕ تِمے ژور۔ بٔڑِس دۄہس چھِنہ کٲشرِس منٛز ونان بوٚڑ دۄہ، بڑِ دۄہ پزن زیادٕ ثواب کرٕنۍ۔ وۄنۍ چھُ یہِ تہِ مسلہٕ، اسہِ کۭتیاہ بٔڑۍ دۄہ بنٲے، سُہ کوٗتاہ بیٛاکھ اکھ بدعہ کوٚر اسہِ کھڑا۔ بہرحال، تِم چیٖز چھِو تُہۍ زانان تہٕ برونٛٹھ کُن تہِ گژھِ تۄہہِ وضاحت۔ تہٕ عرض چھُ مےٚ یہِ چیٖز کرُن کہِ دپہِ ہا بڑِ دۄہ گژھن زیادٕ عبادت کرٕنۍ۔ آز گژھِ آسنہِ ژورو دۄیو بجایہِ کٔژ رکٲژ؟ عام دۄہن ییٚلہِ ژور چھِ، آز گژھِ تِم ٲٹھ آسنہِ فرض۔ مگر وٕچھو رسول اکرم صلی اللہ علیہ وسلم طریٖقہٕ، نہ سا آز چھے زٕے رکٲژ فرض۔ کانٛہہ زن وۄنۍ دپہِ، نہ حض، بہٕ حض پرٕ توتہِ کم از کم عام دۄہس منٛز یِم ژور اوسُس پران، تِمے پرٕ۔ چلہِ سا؟ اگر ژور پرن، کٔژن ہُنٛد چھُ ثواب؟ ژۄشوَے گٔیَس ضایع۔ ژۄشوَے گٔیَس ضایع۔ تِکیٛازِ اَتھ چھَس نہٕ مۄہر محمد رسول اللہ۔ یہِ چھُ اہل حدیث سُنٛد کٔژِم مِشن؟ ٲٹھِم مِشن، کہِ پرٛٮ۪تھ عملہِ گٔژھ مۄہر آسٕنۍ محمد رسول اللہ۔ یۄس تِہنٛدِس مخالفتس پٮ۪ٹھ چلان چھِ، تِم گٔے بدعت و خرافات۔ تِمو نِش پانہٕ تہِ بچُن، بیٛاکھ تہِ بچاوُن۔ بہٕ کرٕ بیٚیہِ یِہوٚے عرض، اگر یہِ حق چھُ، اتھ چھُ ساتھ دیُن فرض۔ اگر یہِ باطل چھُ، تیٚلہِ چھِ مخالفت اتھ خٲطرٕ اسہِ لازم۔ امہِ پتہٕ یۄس زن نٔیِم ذمہٕ دٲری چھےٚ، سُہ گوٚو یُس وۄنۍ اتھ سٲرسٕے پروگرامس نو ٲٹھ کتھٕ بوزو تۄہہِ، یُس اتھ پٮ۪ٹھ کھڑا روٗد، مِشن بردار روٗد، بہٕ حض چھُس یی کرنہٕ خٲطرٕ تیار، بہٕ حض چھُس یی عملاونہٕ خٲطرٕ تیار، تس سۭتۍ چھُ تھاوُن محبت۔ سُہ آسہِ بعضے زِندٕ، تٔمِس سۭتۍ چھُ تھاوُن محبت۔ سُہ آسہِ گُزریومُت، تٔمِس سۭتۍ چھُ تھاوُن محبت۔ یی اوس پیغمبرن ہُنٛد مِشن علیہم الصلوۃ والسلام۔ اسہِ گژھِ تِمن سارنٕے سۭتۍ محبت آسُن، تِکیازِ تِمو سمجھو رب سُنٛد کُنٮ۪ر تہٕ وحدانیت، تِمو سمجھو پیغمبرن ہٕنٛز رسالت، تِمو سمجھو بدعت تہٕ خرافاتو تہٕ شرکو نِش روزُن دوٗر۔ توے چھِ اسہِ تِم ٹٲٹھۍ۔ صحابہٕ صٲبو کٔر اتھ مِشنس آبیٲری، تِم گژھن اسہِ ٹٲٹھۍ آسٕنۍ۔ ساروٕے امامو کٔر اتھ آبیٲری، ساروٕے کھۄتہٕ مشہوٗر چھِ ژور، امام ابو حنیفہ، امام مالک، امام شافعی، امام احمد بن حنبل رحمۃ اللہ تعالیٰ علیہم اجمعین۔ تِم گژھن اسہِ ٹٲٹھۍ آسٕنۍ۔ سٲنۍ بزرگانِ دین کٔشیٖرِ اندر چھِ اکثر أسۍ بوزان شیخ سید عبدالقادر جیلانی رحمۃ اللہ علیہ، شیخ حمزہ مخدوم رحمۃ اللہ علیہ، شیخ نور الدین ولی رحمۃ اللہ علیہ، امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ۔ یِمو کٔر أتھۍ توحید تہٕ سنت کِس مِشنس آبیٲری، توے گژھن تِم اسہِ سٲری ٹٲٹھۍ آسٕنۍ۔ مگر اتھ محبتس منٛز چھُ تھاوُن احتیاط۔ بہٕ دِمہٕ تۄہہِ لۄکٕٹ مثال، یہِ پرٛژھزیو کٲنٛسہِ مولویَس۔ أکِس اِنسانس چھُ پننِس بٲژس سۭتۍ پیار و محبت سان روزُن سُنت۔ یی ہیٚچھنو رسول اکرم صلی اللہ علیہ وسلم۔ پتہٕ اگر کانٛہہ اِنسان بیٚنہِ سۭتۍ لگاوٕچ کتھ چھُ کران، سُہ چھُ دپان أمِس، "ہے، ژٕ چھکھ مےٚ واریاہ ٹٲٹھ، ژٕ چھکھ مےٚ دِلہِ جگر، ژٕ چھکھ مےٚ ماجہِ برابر۔" اگر یِہوٚے کتھ یہِ خاندارنہِ ونہِ محبتس منٛز، ہے، ژٕ چھکھ مےٚ واریاہ ٹٲٹھ، ژٕ چھکھ سورُے کینٛہہ مےٚ وغیرہ، یِتھ پٲٹھۍ خاندار پزِ خاندارنہِ ونان چھُ، أتھۍ سۭتۍ دپٮ۪س، "ژٕ چھکھ مےٚ ماجہِ برابر۔" سٲری دپنس، "ژےٚ کوٚرُتھ پننِس رشتس لوٚر بار، ژےٚ کوٚرُتھ مسلہٕ خراب۔" اتھ چھِ اسلامس منٛز ونان ظہار۔ ژےٚ نا اوسُے نہٕ یہِ کرُن، ژےٚ نا اوسُے نہٕ خاندارنہِ ونُن، "ماجہِ برابر چھکھ ژٕ مےٚ۔" حالانکہ أمۍ کمہِ غرضہٕ کوٚر؟ أمۍ کریو محبت خٲطرٕ۔ گوٚو سورُے صحیح، محبت چھُنہٕ صحیح آسان۔ تُہۍ وٕچھِو رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ مُسلمان بٲیِس چھُ سمکھان، اَسہِ کیٛاہ آو حُکُم؟ کٔرِو سا أمِس سۭتۍ مُصافحہ۔ کوٚر مُصافحہ۔ کٔرِو سا أمِس سۭتۍ بعضے معانقہ، نالہٕ موٚژ۔ مُسلمان ییٚلہِ واریاہ کٲلۍ مُسلمانس سمکھِ۔ اَمہِ پتہٕ آو رسول اکرم صلی اللہ علیہ وسلم سوال کرنہٕ، "أینحنی لہ؟" کیٛاہ تٔمِس کُن جُکہِ تہِ حض یہِ مُسلمان بوے؟ مُسلمان بوے، أمِس گژھِ نا مُسلمان بٲیِس سۭتۍ محبت آسُن۔ مگر سوال آو کرنہٕ، تٔمِس کُن جُکہِ حض یہِ مُسلمان بوے یا رسول اللہ؟ فرمووُکھ، لا۔ یہِ نا مُسلمان بٲیِس جُکان ٲسِو، سلام کٔرِوس، اَتھٕ واس کٔرِوس، نالہٕ مَتہِ تہِ رٔٹِوُن بعضے۔ مگر جُکان ٲسۍزیوس نہٕ۔ یہِ کوٚر جُکنس کٔمۍ منع؟ محمد رسول اللہ۔ توے چھُ اہل حدیث سُنٛد مِشن اتھ منٛز دۄن نقطن پٮ۪ٹھ مشتمل۔ اکہِ طرفہٕ چھُس رٕتٮ۪ن سۭتۍ محبت، یہِ چھُ سون روح سانہِ دعوتُک۔ مگر دوٚیمہِ طرفہٕ چھُس، اتھ چھس حد بندی۔ باقٕے لوٗکھ چھِ دپان عشقس چھنہٕ حد بندی، تِم چھِ دپان محبتس منٛز چھنہٕ دلیل آسان۔ اتہِ یہِ کینٛژھا جنگ اور محبت میں سب کچھ جائز ہے، چھِ تِم ونان۔ مگر مسلمانس نِش چھُ اتہِ لِمٹ۔ تِکیازِ تۄہہِ چھُ پتہ، ساروی کھۄتہٕ کائناتس اندر کُس چھُ یس احترام شوٗبہِ؟ محمد رسول اللہ۔ احترامٕچ اکھ شکل چھےٚ لوٗکن نِش آسان، لوٗکن نِش، سُہ گوٚو سجدٕ کرُن۔ اگر کانٛہہ انسان کٲنٛسہِ برونٛٹھ برونٛٹھ ترٛایہِ، أمِس تھی لوٚت کتھ کرِ، أمِس برونٛٹھ کنہِ کھۄر پھٔہلاوِ نہٕ کِہیٖنۍ، یہِ چھِ أسۍ دپان، یہِ گوٚو احترام۔ أتھۍ احترامس منٛز چھُ بعض قومن منٛز، بعض لوٗکن منٛز دُنیاہس منٛز، تِم چھِ سجدٕ تہِ کران۔ کانٛہہ یی کرِ ماجہِ سجدٕ، تِکیازِ یہِ گوٚو أمۍ سُنٛد احترام۔ کانٛہہ یی کرِ مٲلِس سجدٕ، یہِ گوٚو أمۍ سُنٛد احترام۔ یِہے احترامٕچ کتھ کرے صحابہٕ صٲبو در مجلس محمد رسول اللہ۔ أسۍ حض کرہاو تۄہہِ سجدٕ یا رسول اللہ۔ مےٚ ؤنۍتو، تِہنٛدِ کھۄتہٕ کس شوٗبہِ ہا تیٚلہِ احترام؟ مگر ییٚلہِ یہِ احترامٕچ شکل تِمو پانے پیش کٔر، سجدٕ حض فرمووُکھ، لا، سجدٕ نہٕ مےٚ کینٛہہ۔ تُہۍ وٕچھِو، کیٛاہ چھُ اَسہِ مُسلمانن ہُنٛد حال۔ ؤنِو آز کٲنٛسہِ مُسلمانس یُس قبرِ پٮ۪ٹھ آسہِ سجدٕ کران، دٔپِوس، یہِ سجدٕ نہ حض شوٗبہِ نہٕ، دَپہِ، بہٕ چھُس نہٕ اتھ تُہنٛدِس مسلکس پٮ۪ٹھ، أسۍ چھِ بدل مسلکس پٮ۪ٹھ۔ یہِ سجدٕ نہ کرُن چھُ مسلک محمد رسول اللہ۔ تِمن نٮ۪بر چھُ مسلک ابو جہل تہٕ ابو لہب سُنٛد مسلک۔ فٲصلہٕ چھُ مُسلمانس پانے کرُن کہِ بہٕ کٕہٕنٛدِس مسلکس۔ پتہٕ چھا کانٛہہ مُسلمان ونان، نہ حض، بہٕ چھُس امام ابو حنیفہ رحمۃ اللہ ہٕنٛدِس مسلکس پٮ۪ٹھ؟ تِم چھِ ساروی کھۄتہٕ زیادٕ دوٗر یِمن شرکیاتن تہٕ خرافاتن نِش۔ امام ابو حنیفہ رحمۃ اللہ۔ کُنہِ ساتہٕ اگر دوبارٕ موقعہٕ یی، بہٕ وَنو تۄہہِ صرف امام ابو حنیفہ رحمۃ اللہ کِتھ پٲٹھۍ چھُ توحیٖدٕچ محنت کٔرمٕژ۔ پتہٕ تریو تۄہہِ فِکرِ کہِ اَسہِ چھُ پٔزۍ پٲٹھۍ یَکہٕ دَگُن لایق۔ ییٚلہِ أسۍ پانَس چھِ وَنان حنفی، دوٚیمہِ طرفہٕ چھِ أسۍ تِم شرکیات، خرافات کران، دَپان نہ حض أسۍ چھِ حنفی۔ رۄبس منٛگِو، رۄبا، اَسہِ سارنٕے کر اصلُک ہدایت۔ گوٚو، اہل حدیث سُنٛد مِشن چھُ نٔیِم کہِ بُزرگن سۭتۍ، رٕتٮ۪ن سۭتۍ تھاوُن محبت، مگر شرع کِس طریٖقس پٮ۪ٹھ، تَمہِ نٮ۪بر نہٕ نیرُن۔ اَمہِ پتہٕ یُس زن یہِ، اَتہِ نَس تہِ کرٕ بہٕ یِہوٚے سوال۔ اگر یہِ حق چھُ، تیٚلہِ چھُ لٲزم کہِ أسۍ دِمو اَتھ ساتھ۔ اگر یہِ غلط چھُ، تیٚلہِ پزِ اَسہِ اَتھ مُخالفت کرٕنۍ۔ دوٚیِم ذمہ دٲری یۄس اہل حدیثس چھےٚ، سُہ گوٚو یُس وۄنۍ اتھ سٲرسٕے مُخالفت کرِ، قرآن مجیدس، سُنتس، یہِ کینٛژھا وُنِس تام وننہٕ آو، توحیدس، یُس اتھ سٲرسٕے مُخالفت کرِ، چاہے موٗدمُت آسہِ، چاہے وٕنکیٚنس زندٕ آسہِ، اسہِ چھُ تٔمِس سۭتۍ دوٗرے، اسہِ چھُ تٔمِس سۭتۍ اختلاف۔ چاہے سُہ سون بوے آسہِ، جگری، جگری نہٕ، خوٗنی بوے آسہِ، سُہ مول آسہِ سون، اسہِ چھُ تٔمِس سۭتۍ اختلاف۔ اختلاف گوٚو نہٕ لڑٲے، اختلاف گوٚو نہٕ اگر سُہ بٮ۪مار آسہِ، أسۍ گژھو نہٕ تٔمِس خبرِ۔ اختلاف گوٚو نہٕ سُہ آسہِ مُشکلاتن منٛز، اسہِ چھُنہٕ تٔمِس یُن بکار، سۄ گٔے بدل دٔلیٖل۔ اگر یہِ غٲر مُسلِم تہِ آسہِ، اَسہِ چھُ تٔمِس تہِ بکار یُن بحیثیت مُسلمان، تِکیٛازِ أسۍ کون کلمہٕ پران، وما ارسلناک الا رحمۃ لل، جہانن خٲطرٕ ٲسۍ تِم رحمتٕے رحمت۔ مگر ییٚمہِ اختلافُک مطلب گوٚو، أسۍ دَپوس، یہِ ژٕ کران تہٕ وَنان چھُکھ، یہِ چھُے غلط، أسۍ چھِی نہٕ اَتھ ساتھ دِنہٕ خٲطرٕ تیار۔ یہِ ٲسۍتن سون مول، یہِ ٲسۍتن سون بوے، یہِ ٲسۍتن سون زیُٹھ، یہِ ٲسۍتن سون اُستاد، یہِ ٲسۍتن سون ہمساے، أسۍ دَپوس، أسۍ چھِی نہٕ یہِ کرنہٕ خٲطرٕ۔ لوٗکھ دَپن، نہ سا، أسۍ کرو سٲرسٕے کھٮ۪ژٕر، مگر اہل حدیث دَپہِ، نہ، بہٕ چھُس ژاران، مےٚ چھُ ژارُن، یی ہیٚچھنوو مےٚ دیٖنن۔ بہٕ وَنہٕ بیٚیہِ یی، اگر یہِ حق چھُ، اَسہِ پَزِ اَتھ دیُن ساتھ، اگر یہِ باطل چھُ، تیٚلہِ چھِ مُخالفتس خٲطرٕ وَتھ یَلہٕ۔ کٔہِم ذمہ دٲری چھِ اہل حدیثس، سُہ گوٚو، وٕنکیٚس چھِ أسۍ مُسلمان، الحمدللہ، مگر أسۍ سٲری چھِ یہِ مانان کہِ أسۍ چھِنہٕ کامل، اَسہِ چھِ کمزوری، اَسہِ چھُ نۄقُص، اَسہِ چھِ عٲبٕے عٲب، نہ چھُ اَسہِ علم، نہ چھُ اَسہِ عمل، اَسہِ چھِ مزیٖدٕچ ضروٗرت۔ یِم کٲشِرۍ وعظ خوان چھِ ٲسمٕتۍ یَتھ آیہِ کریٖمَس کران ترجمہٕ، ادخلوا فی السلم کافہ، دپان چھِ أسۍ نا، امیُک مطلب گوٚو لونچہِ ہٮ۪تھ أژِو اسلامس منٛز۔ لونچہِ ہٮ۪تھ۔ تمیُک مطلب کیٛاہ گوٚو؟ تمیُک مطلب گوٚو پرٛٮ۪تھ کٲنٛسہِ مُسلمان، أسۍ چھِ دُنیاہس منٛز آز ترقی ہٕنٛز کوٗشِش کران۔ چھِنہ ترقی ہٕنٛز کوٗشِش کران؟ پرٛٮ۪تھ کانٛہہ اِنسان چھُ دَپان، اگر مےٚ رٮ۪تَس چھِ 1000 رۄپیہِ چھُس بہٕ زینان، یہِ گوٚژھ 1500 گژھُن۔ اگر مےٚ گَرٕ چھُ اَکھ پور، یہِ گوٚژھُم زٕ پور آسُن۔ اگر مےٚ مزیٖد کانٛہہ عہدٕ چھُ، اَتھ گٔژھٕم گرٛیڈ پرٛموشن گژھٕنۍ۔ پرٛٮ۪تھ کانٛہہ اِنسان چھُ سونٛچان، مےٚ گٔژھ ترقی میلٕنۍ۔ دیٖنَس منٛز کیٛازِ بیٚہمو أسۍ پَتھ؟ ایٖمان کِس بارس منٛز کیٛازِ دَپو أسۍ، اَسہِ کوٚر دۄرٕ، اَسہِ کوٚر سٮ۪ٹھاہ، اَسہِ گوٚو نہٕ کِہیٖنۍ بقایا؟ یہِ چھےٚ محنتٕچ ضروٗرت۔ گوٚو اہلِ حدیث چھُ دَپان کہِ أسۍ چھِ کمزور مُسلمان، أسۍ چھِ اَڑلیکھۍ مُسلمان، أسۍ چھِ ناقص مُسلمان، اَسہِ چھےٚ مزیٖد سمجھنٕچ تہٕ مزیٖد کرنٕچ ضروٗرت۔ اگر یہِ اہلِ حدیث سُنٛد چھُ غلط، تیٚلہِ کروس مُخالفت، اگر حق چھُ، تیٚلہِ پزِ اَسہِ اَتھ دیُن ساتھ۔ بٔہِم ذِمہٕ دٲری یۄس اہلِ حدیثس، یِم چھِ 15، انشاءاللہ بہٕ کرٕ پتہٕ تٔتھۍ پٮ۪ٹھ افتتاح۔ بٔہِم ذِمہٕ دٲری چھِ اہلِ حدیثس، یہِ بیٚہہِ نہٕ ژھۄپہٕ کٔرِتھ۔ واریاہ لوٗکھ چھِ وَنان، یِم چھِ اہلِ حدیث ییٚتہِ آسان، تَتہِ چھِ یِم تُلان فتنہٕ۔ یِم چھِ وَنان تَتھ فتنہٕ۔ یہِ گوٚو برابر تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ لوٗکھ آے ابو طالبس نِش۔ ابو طالب اوس پیٚتٕر محمد رسول اللہ۔ دوٚپہَس، چٲنۍ یِم باب تھٔرن کٔرۍ مکس منٛز مُشکلات کھڑا۔ أمۍ ژٔٹۍ مٲلۍ پٔتھٕر، أمۍ ژٔٹۍ بٲژ، ماجہِ کورِ ژَچہِ أمۍ۔ کَس ٲسۍ یہِ الزام دِوان؟ محمد رسول اللہ۔ تِم کیٛاہ ٲسۍ فرماوان؟ تِم ٲسۍ فرماوان، یا ایھا الناس قولوا لا الہ الا اللہ تفلحوا۔ لوٗکو، أکِس وحدہ لا شریک لس کٔرِو عبادت۔ ییٚلہِ تُہۍ آز یہِ ؤنِو، یَتھ جایہِ تُہۍ ؤنِو، تۄہہِ یہِ وَننہٕ، یِم حض چھِ فساد پھٔہلاوان۔ وۄنۍ چھُے ژےٚ فٲصلہٕ کرُن، ژےٚ چھیا لوٗکن ہُنٛد زینُن واہ واہ؟ دَپکھ، رٔٹِو یہِ دعوت، گٔیو تۄہہِ۔ کِنہٕ ژےٚ چھُے رۄبس نِش گژھُن کامیاب، تیٚلہِ چھُے ژےٚ محمد عربی صلی اللہ علیہ وسلم ہٕنٛدۍ پٲٹھۍ کنہِ رٹنہٕ خٲطرٕ گژھُن تیار۔ چانٮ۪ن وتن یِن کٔنۍ وہراوُن، چانٮ۪ن مسجدن یِیہِ نۄقصان واتناوُن، چٲنِس رشتس تہِ یِیہِ تکلیف واتناوُن، تِکیازِ یی گوٚو چٲنِس امامس سۭتۍ، یعنی محمد رسول اللہ۔ تہٕ اس لیے یہِ چھےٚ ذمہ دٲری اہلِ حدیثس، سُہ گوٚو الامر بالمعروف، سُہ آسہِ رٕژ رٕژ کتھ کران، سُہ بیٚہہِ نہٕ ژھۄپہٕ کٔرِتھ۔ تٔمِس ٲسۍتن گرس منٛز، ٲسۍتن تٔمِس بٲژٕے یوت، خاندارنہِ سۭتۍ تہِ آسہِ تٔمِس اختلاف، دَپٮ۪س، نہ، ییٚتٮ۪ن چھےٚ غلط کران۔ مول موج آسٮ۪س، تِم آسن غلط، سُہ وَنہِ تِمن، نہ، ییٚتٮ۪تھ چھُنہٕ یہِ صحیح۔ محلس منٛز آسہِ، سُہ دَپہِ رشتہٕ دارس، سُہ کھیٚیہِ نہٕ لحاظ، ہُمِس چھِ زیادٕ رۄپیہِ، یہِ چھُ زیادٕ خاندان وول، یہِ چھُ زیادٕ یہِ دٔلیٖل، کُچھ لحاظ، کٕہٕنۍ لحاظ نہٕ، کٕہٕنۍ لحاظ۔ آ، البتہ حکمت چھِ، طریٖقس منٛز چھُ وَنُن۔ زِٹھِس شوٗبہِ احترام، أمِس وَنو۔ کٲنٛسہِ چھِ رۄپیہِ زیادٕ، تٔمِس وَنو أمیٖرن ہٕنٛدۍ پٲٹھۍ۔ کٲنٛسہِ چھُ پوٚرمُت زیادٕ، تٔمِس وَنو تعلیٖم یافتہٕ سٕنٛدۍ پٲٹھۍ۔ کانٛہہ چھُ زٔمیٖندار، أمِس وَنو زٔمیٖندار اندازس منٛز۔ کانٛہہ چھُ جابہٕ رچھان، أمِس وَنو اَمی انداز۔ انداز کتٮ۪ن کُس شوٗبہِ، تَتھ چھِ وَنان حکمت۔ تہٕ یِہوٚے معاملہٕ چھُ ییٚتہِ نَسَن، مگر کَتھ چھےٚ ضروٗر کَرٕنۍ۔ لوٗکھ، اگر ژٕ بیوٗٹھُکھ ژھۄپہٕ کٔرِتھ، سمجھی زِ ژٕ چھُکھ نہٕ اہلِ حدیث۔ یُس اہلِ حدیث ژھۄپہٕ کٔرِتھ بیٚہہِ، دَپہِ، نہ حض، بہٕ پانَس چھُس سجدٕ دِوان، مےٚ کیٛاہ مجبوٗری چھےٚ؟ یہِ چھُنہٕ اہلِ حدیث کینٛہہ۔ اَمہِ پتہٕ یۄس زَن 14ہِم ذِمہٕ دٲری چھےٚ، بلکہِ 13ہِم ذِمہٕ دٲری، وۄنۍ ییٚلہِ یہِ حقٕچ کَتھ کَرِ، لوٗکَن منٛز گوٚو اختلاف۔ یہِ دَپہِ، اَصٕل ووت، نعوذ باللہ، چھَلہٕ چھانٛگٕر گٔیَکھ، اَصٕل ووت، نہ۔ أمۍ سٕنٛز 14ہِم ذِمہٕ دٲری چھِ اَمہِ پتہٕ، بلکہِ 13ہِم ذِمہٕ دٲری، اتحاد تہٕ اتفاق قٲیِم۔ أمِس بٲیِس وَنُن، یُس ژےٚ یہِ ٹیوٚٹھ لوٚگُے، ژےٚ چھے میٛٲنۍ نفرت، یہِ نفرت ہا چھے غلط۔ ژٕ چھُکھ نا تٔمِس ڈاکٹرس نِش دُبارٕ گژھان، یُس ژےٚ سٮ۪ٹھاہ ٹیوٚٹھ دوا چھُے دِوان؟ تِکیٛازِ ژےٚ چھے پَژھ آسان، یہِ چھُ میٛانہِ خٲطرٕ رُت یژھان۔ تِتھَے پٲٹھۍ ژال ژٕ میٛٲنۍ یہِ ٹیوٚٹھ کَتھ، مےٚ سۭتۍ تھاو مگر اتفاق۔ یا یۄس ژےٚ بٲے سُنٛد یہِ ٹیوٚٹھ لوٚگُے، سُہ چھُے دَپان، بدعت چھُے غلط، سُنتس پٮ۪ٹھ روز۔ ژےٚ ہا چھُ لوٚگُے یہِ ٹیوٚٹھ غلط، ژےٚ ہا پَزی تٔمِس سۭتۍ تھاوُن ماے محبت۔ اَتہِ نَسَن چھِ وۄنۍ اتفاقس ترٛےٚ طریٖقہٕ۔ اکھ طریٖقہٕ گوٚو کہِ کانٛہہ اِنسان دَپہِ، یہِ چھُ غلط وَنان، چوٗنٛکہِ یہِ چھُ بوٚڑ مٔہنیوٗ، اتفاق کرو أمۍ سٕنٛدسٕے وننس پٮ۪ٹھ۔ یہِ اتفاقٕے چھےٚ لعنت، یتھ ممبرس پٮ۪ٹھ چھُس بہٕ یہِ وَنان۔ سُہ اتفاق چھُ لعنت یُس غلطس پٮ۪ٹھ گژھِ۔ ونن وول کُس تہِ ٲسۍتن تتھ اتفاقس۔ یہِ گوٚو تیُتھُے اتفاق، ژوٗر زٕ ژور سمن، دپان، "از ترٛاوو فلٲنۍ جایہِ ڈاکہٕ۔" ژۄنوَے دپان، "ادٕ سا یی کرو۔" یہِ کیُتھ اتفاق؟ خۄشوُن کیُتھ اتفاق؟ یہِ کیُتھ خۄشوُن اتفاق؟ ژۄشوٕیو کوٚر اتفاق، "ادٕ سا فلٲنۍ جایہِ گژھو۔" بعض ژوٗر چھِ سمان، "ادٕ سا از گژھو مسجدِ ژوٗر کرنہِ۔" گۄڈٕنیُک، مطلب، یہِ کیُتھ خۄشوُن اتفاق؟ اس لیے یُتھ اتفاق چھُنہٕ اتفاق آسان۔ بیٛاکھ اتفاق گوٚو، اکھ وَنہِ توحیٖد، بیٛاکھ وَنہِ شرک۔ اَمہِ پتہٕ دَپان، یِمن کرو رَزٕ گاڈ۔ اہل حدیث چھِ دَپان، یہِ گوٚو دھوکہٕ۔ اہل حدیث چھِ دَپان، اَتھ اتفاقس یہِ گوٚو دھوکہٕ۔ ترٛیٚیِم اتفاق گوٚو، توحیٖدس پٮ۪ٹھ وَل، بہٕ چھُس چون نوکر۔ بہٕ چھُس چون بوٗٹھ چھلنہٕ خٲطرٕ تیار، تِکیٛازِ ژٕ چھُکھ توحیٖد پرست۔ بہٕ پکے پتہٕ پتہٕ۔ ژٕے گوٚو۔